إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم، من همزه ونفخه ونفثه. بسم الله الرحمن الرحيم. يقلب الله الليل والنهار إن في ذلك لعبرة لأولي الأبصار. وقال النبي صلى الله عليه وسلم: اشتكت النار إلى ربها فقالت: رب أكل بعضي بعضا، فأذن لها بنفسين، نفس في الشتاء ونفس في الصيف، فأشد ما تجدون من الحر وأشد ما تجدون من الزمهرير. رواه البخاري ومسلم، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا واسعا. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن ٲسِن سٮ۪ٹھاہ تعریٖف، ییٚمۍ رب العالمیٖنن واریاہ مُدت گُزرنہٕ پتہٕ یتھ مسجد شریٖفس اندر اسہِ جمع گژھنُک توفیٖق عطا کوٚر اور یتھ مسجد اندر یِمن حالاتن اندر دیُتُن اسہِ توفیٖق، یہِ سون شوق، یہِ سٲنۍ تڑپ دیٖنس تٔنۍ کہِ رب العالمیٖن کٔرِن یہِ قبوٗل۔ تمہِ پتہٕ ٲسِن درود و سلام حضرت رسول رحمت صلی اللہ علیہ وسلمان پٮ۪ٹھ، یِم اللہ تعالیٰ ہن ییٚمہِ کائنات خٲطرٕ ٲخری رسول، ٲخری نبی بنٲیِتھ سوٗز، یِمن پتہٕ نہٕ نہ کانٛہہ نبی تہٕ نہ کانٛہہ رسوٗل یِیہِ۔ حمد و ثنا، درود و سلام پتہٕ مختصر کرٕ بہٕ کینٛہہ الفاظ تۄہہِ برونٛٹھ کنہِ پیش ونٛدٕ موسمہٕ کہِ حوالہٕ۔ آز چھُ موسمِ سرما، یہِ ونٛدُک موسم چلان۔ اتھ موسمس متعلق کیٛاہ چھُ اسہِ اسلام رہبری کران، کیٛاہ رہبری چھِ کٔرمٕژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ ییٚلہِ کہِ أسۍ زانان چھِ کہِ شاید ونٛدٕ گوٚو ژِنہِ اننہِ، پھٮ۪رن انٕنۍ، گرم پلو انٕنۍ، حمام بناوُن، ڈسکس حمامن پٮ۪ٹھ کرُن، زیُن تیار کرُن حمام خٲطرٕ، کہِ کینٛہہ سونٛچ چھُ اسہِ اتھ ونٛدس متعلق۔ حالانکہ اسہِ چھُ حضرت رسول رحمت صلی اللہ علیہ وسلم آو موسمہٕ کہِ حوالہٕ تہِ رہبری تہٕ رہنمٲیی کٔرمٕژ۔ یہِ اوس نبی علیہ الصلوۃ والسلام سُنٛد طریٖقہٕ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یِہوٚے طریٖقہٕ گژھِ اکھ مُسلمان رٹُن، چاہے یہِ کھٮ۪وان آسہِ، یہِ چٮ۪وان آسہِ، یہِ کٲم آسہِ کران، ہر کُنہِ گژھِ دیٖنس سۭتۍ اتھ رلاوُن۔ یِتھ پٲٹھۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کُنہِ ساتن صحابن سۭتۍ زٔمیٖنس پٮ۪ٹھ بِہِتھ پتہٕ ٲسۍ رٕکھٕ دِوان، مگر یِمن رٕکھٕ دِنس اندر تہِ ٲسِکھ دیٖن ہیٚچھناوان۔ اکہِ لٹہِ بنووُکھ ڈبہٕ اکھ، فور سکویر ڈبہٕ اکھ بنووُکھ، اتھ ڈبس منٛز تھووُکھ منٛزس اکھ نُقطہٕ اکھ، اکھ پھیوٚر اکھ، اور فرمووُکھ، صحابو، یُس یہِ ڈبہٕ چھُ، یہِ چھُ انسانس آمُت حدوٗد بناونہٕ، اور یُس منٛزس یہِ نُقطہٕ چھُ، یہِ چھُ انسان۔ پتہٕ دِتِکھ لۄکٕٹۍ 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 پھیٚرۍ اتھ مٔنٛزمِس پھیٚرِس، فرمووُکھ، یِم چھِ انسانس تِم مُصیٖبت، ییٚمہِ مُصیٖبت منٛز یہِ نیران چھُ، پتہٕ چھُ أمِس بیٛاکھ مُصیٖبت نال ولان۔ اکھ مُصیٖبت چھُ مۄکلان، پتہٕ چھُ بیٛاکھ مُصیٖبت نال ولان۔ اور امہِ پتن کرٮ۪کھ امہِ ڈبہٕ منٛز رٕکھٕ زٕ نٮ۪بر۔ فرمووُکھ، یِم نٮ۪بر رٕکھٕ زٕ گٔے أمِس انسان سٕنٛز اُمید تہٕ أمِس انسان سٕنٛز آرزوٗ۔ یہِ چھُ یژھان ہُہ تہِ حٲصِل کرُن، یہِ تہِ حٲصِل کرُن، مگر رسول رحمت صلی اللہ علیہ وسلم چھُ اَسہِ ییٚمہِ حوالہٕ تہِ ہیٚچھنومُت کہِ ییٚلہِ ونٛدُک موسم یِوان آسہِ اور ونٛدٕ کہِ موسمہٕ کہِ حوالہٕ، یہِ ونٛدٕ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ، خصوٗصاً کٔشیٖرِ ہُنٛد ونٛدٕ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو، بخاریُک حدیث نمبر 3260، مسلمُک حدیث نمبر 615، فرماوان، اشتکت النار الی ربها، شکایت کٔر نارن رب العالمین سٕنٛدِس دربارس اندر۔ شکایت کٔر جہنمن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فرمونس، رب اکل بعضی بعضا، اے اللہ، اکھ حصہٕ چھُ بیٚیِس حصس مےٚ کھٮ۪وان۔ یعنی جہنم چھُ ونان، تُہۍ تھٲیِو مےٚ کُن توجہ، جہنم چھُ ونان، اکھ حصہٕ چھُ بیٚیِس حصس کھٮ۪وان۔ اور فأذن لها بنفسین، اللہ تعالیٰ ہن دیُت زٕ شاہ ہٮ۪نس اجازت، یا اکھ شاہ ہٮ۪نس اجازت، بیٛاکھ شاہ ترٛاونس اجازت۔ نفس فی الشتاء، اکھ گوٚو یُس سردی اندر شاہ چھُ جہنم ہٮ۪وان، و نفس فی الصیف، بیٛاکھ گوٚو گرمی اندر، فاشد ما تجدون من الحر، ییٚلہِ تُہۍ سخت گرمی چھِو لبان، یہِ چھُ آسان جہنمن نٮ۪بر کُن شاہ ترٛوومُت۔ گوٚو، یۄس دُنیہٕچ زیادٕ گرمی چھِ، اتھ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا چھُو تُہۍ لبان کہِ یہِ چھُ جہنم شاہ ترٛاوان۔ اور واشد ما تجدون من الزمہریر، یۄس زمہریٖر سردی چھِ، سخت ترین سردی چھِ، فرمووُکھ، یہِ چھُ جہنم شاہ ہٮ۪وان واپس، اوے موٗجوٗب چھِ زیادٕ سردی آسان۔ کُنہِ جایَن چھُ -80 تہِ، کُنہِ جایَن چھُ -15 تہِ، کُنہِ جایَن چھُ -12 تہِ گژھان۔ ییٚلہِ پَرُس -12 گوٚو، سٲری گٔے پریشان، نہ کُنہِ آب، نہ کُنہِ پایپہٕ، سورُے چھُ درہم برہم گژھان۔ مگر کاش کہِ اَمہِ زمہریٖر نِش آسہِ ہا اَسہِ اللہ تعالیٰ ہَس نجات موٚنگمُت۔ اور تَمہِ ییٚلہِ تاپٕچ شدت چھِ أسۍ وٕچھان، اور تاپٕچ شدت وٕچھنہٕ پتہٕ گژھو أسۍ رب العالمینس جہنم کہِ نارٕ نِش نجات منٛگٕنۍ۔ یہِ چھُ اَسہِ ہیٚچھناوان ونٛدُک موسم۔ ونٛدُک موسم چھُ اَسہِ ہیٚچھناوان، حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو، اتھ ونٛدس اندر کیٛاہ گژھِوٕ تۄہہِ کرٕنۍ؟ اور ییٚلہِ رب العالمین تۄہہِ فرماوان چھُ، یقلب اللہ اللیل والنہار، تبدیل چھُ اللہ تعالیٰ کران رٲژ تہٕ دۄہ، رٲژ تہٕ دۄہ۔ وَإِنَّ فِي ذَلِكَ لَعِبْرَةً لِأُولِي الْأَلْبَابِ یا أُولِي الْأَبْصَارِ۔ اتھ منٛز چھُ تِمن لوٗکن ہٕنٛدِ خٲطرٕ نصیحت، اتھ منٛز چھُ تِمن لوٗکن ہٕنٛدِ خٲطرٕ واز، یِم عقلہِ وٲلۍ آسن، یِمن چشمہٕ آسن، یِم أچھ آسن کھولان، یِم غور و تدبر آسن کران، یِم فکر آسن کران کہِ کیٛاہ یۄس یہِ راتھ چھِ بٔڑ گژھان، یُس یہِ دۄہ چھُ لۄکُٹ گژھان، یہِ کِتھ پٲٹھۍ چھُ گژھان، اتھ کیٛاہ وجہ چھُ؟ یہِ فرمایاو رب العالمینن اسہِ کہِ بہٕ چھُس یہِ تبدیل کران۔ نبی کریم صلی اللہ علیہ وسلمو کٔر تمِچ تشریح۔ اور سۭتۍ سۭتۍ ابن کثیر رحمۃ اللہ علیہ فرماوان، یقلب اللہ اللیل والنہارُک مطلب کیٛاہ گوٚو؟ ابن کثیر فرماوان، یہِ ہسا چھِ موسمن ہٕنٛز تبدیلی، یہِ چھِ موسمن ہٕنٛز تبدیلی۔ کُنہِ ساتن چھُ آسان گرم شدتس اندر، کُنہِ ساتن چھُ درمیٲنی، کُنہِ ساتن چھِ تۭر کم، کُنہِ ساتن چھِ تۭر زیادٕ۔ یہِ سورُے چھُ یقلب اللہ اللیل والنہار ان فی ذلک لعبرۃ لأولی الابصار۔ یہِ چھُ اللہ تعالیٰ فرماوان۔ لہذا مسلمانن پزِ غور کرُن، یُس یہِ آز یہِ ونٛدُک موسم چھُ، ونٛدٕ کِس موسمس اندر چھِ آسان رٲژٕ بجہِ۔ نوجوان تھاین توجہ۔ ونٛدٕ کِس موسمس منٛز چھِ آسان رٲژٕ بجہِ، دۄہ چھِ آسان لۄکٕٹۍ۔ اور اسہِ فرمایاو رسول رحمت صلی اللہ علیہ وسلمو، نعمتان مغبون فیہما کثیر من الناس۔ زٕ نعمژٕ چھِ تِم یِم اکثر لُکھ ضایع چھِ کران، فضوٗلس منٛز تِم ضایع چھِ یِم نعمژٕ کران۔ سُہ گوٚو الصحۃ والفراغ، فرصت تہٕ صحت۔ ییٚلہِ اللہ تعالیٰ ہن ژےٚ صحت دیُتُے، اتھ صحتس کیٛاہ کرکھ ژٕ؟ خصوٗصاً ییٚمہِ ساتن لۄکٕٹۍ دۄہ آسن، یِم زن سلف ٲسۍ، تِم کیٛاہ ٲسۍ کران؟ فرماوان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، امیر المؤمنین عمر ابن الخطاب فرماوان، الشتاء غنیمۃ العابدین، الشتاء غنیمۃ العابدین، کہِ شتاء ہسا چھُ، ونٛدُک موسم ہسا چھُ عبادت گزارن خٲطرٕ غنیمت۔ ونٛدُک موسم چھُ عبادت گزار بندن خٲطرٕ غنیمت۔ اکھ تابعی عبید بن عمیر رحمۃ اللہ علیہ فرماوان، کان یقال اذا جاء الشتاء، فرماوان، ییٚلہِ ہسا ونٛدُک موسم یِوان اوس، پتہٕ ٲسۍ صحابہ ونان، پتہٕ ٲسۍ سلف ونان، یا اہل القرآن، اے اہل قرآنو، ہم اہل قرآن نہٕ کینٛہہ۔ آز وٲتۍ مےٚ زٕ ترٛےٚ جمعہ دِوان کہِ عظمت حدیثس پٮ۪ٹھ، کیٛازِ اکھ جماعت چھِ سۄ تہِ یۄس دپان أسۍ چھِ صرف قرآنٕے ہوت مانان۔ ییٚتٮ۪س چھُنہٕ تِم اہل قرآن مُراد کینٛہہ، ییٚتٮ۪س گٔے تِم اہل قرآن مُراد، یِم اہل الحدیث تہِ چھِ، یِم قرآن تہِ چھِ مانان، یِم حدیث تہِ چھِ مانان، مگر ییٚتٮ۪س چھُ مُراد یِمن قرآن حفظ چھُ، یِم قرآنس سۭتۍ زیادٕ لگاو تھاوان چھِ، یِمن قرآنس سۭتۍ زیادٕ تڑپ چھِ، یِمن قرآن زیادٕ یاد چھُ، یِم قرآنس پٮ۪ٹھ زیادٕ غور و تدبر چھِ کران۔ فرماوان ٲسِکھ، یا اہل القرآن، طال اللیل لصلاتکم۔ ہاے افسوس، آز اگر جوان اتھ کرِ ہا تھپھ، یہِ ڈسکس، یہِ موبایلس پٮ۪ٹھ ضایع پنُن وقت کران، اگر یِمن الفاظن پٮ۪ٹھ، یِمن اقوالن پٮ۪ٹھ عمل کرِ ہا، پگاہ لبہِ ہا یہِ رب العالمین سٕنٛدِس دربارس اندر تہِ۔ یہِ وعدٕ چھُس کوٚرمُت حضرت رسول رحمت صلی اللہ علیہ وسلمو، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ وشاب نشأ فی عبادة اللہ تعالی۔ فرمووُکھ، ستھ شخص آسن عرشِ مجید کِس سایس تل، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ تِمو ستو شخصو منٛز آسہِ اکھ سُہ جوان، ییٚمۍ پنٕنۍ جوٲنی آسہِ اللہ تعالیٰ سٕنٛدِس عبادتس اندر خرچٲمٕژ۔ خۄش چھُ دِل گژھان۔ تقریباً چھُنہٕ یتھ مجلس اندر اسہِ کٕہٕنۍ تہِ گژھان سُہ نظرِ، ییٚمِس سفید ریش آسہِ، ییٚمِس سفید مس آسہِ۔ اکثر نوجوان، رب العالمین کٔرِن تۄہہِ سارنٕے رٲچھ، رب العالمین کٔرِن تُہنٛزن جوانین حفاظت۔ اللہ تعالیٰ کٔرنو یہِ جوٲنی خرٕچ گٔژھ گژھٕنۍ کہِ اسلامس اندر، اسلام چٮ۪ن کامٮ۪ن اندر، اسلامٕچ کٲم گوٚژھوٕ تۄہہِ اتھ اللہ تعالیٰ یِمن جوانین ہیوٚن۔ آمین یا رب العالمین۔ اتھ جوٲنی متعلق فرماوان یہِ عبید بن عمیر رحمۃ اللہ علیہ، فرماوان صحابہ ٲسۍ ونان، یا اہل القرآن، طال اللیل لصلاتکم، اللہ تعالیٰ ہن ہسا کَرِوٕ رٲژ تُہنٛزٕ بجہِ کمہِ خٲطرٕ؟ شۄنٛگنہٕ خٲطرٕ، نِندرِ خٲطرٕ؟ نہ، لصلاتکم، تاکہِ تُہۍ پٔرِو نٮ۪ماز، تاکہِ تُہۍ پٔرِو نٮ۪ماز۔ وقصر النہار لصیامکم فاغتنموا، دۄہ بنٲنیو لۄکٕٹۍ تاکہِ تُہۍ روٗزِو روزدر۔ دۄہ بنٲیِن لۄکٕٹۍ تاکہِ تُہۍ روٗزِو روزدر۔ فاغتنموا، غنیمت زٲنِو، غنیمت زٲنِو۔ اغتنم خمس قبل خمس، پانٛژھ چیٖز زٲنِو پانٛژو چیٖزو برونٛٹھ غنیمت۔ حیاتک قبل موتک، حیاتک قبل موتک، صحتک قبل سقمک، غناک قبل فقرک، شبابک قبل ہرمک۔ نبی کریم صلی اللہ علیہ وسلم فرمو، پنٕنۍ زندگی زان غنیمت مرنہٕ برونٛٹھ، پنٕنۍ زندگی زان غنیمت مرنہٕ برونٛٹھ، پنُن صحت زان غنیمت بٮ۪مار گژھنہٕ برونٛٹھ، پنُن مال زان غنیمت فقیٖر گژھنہٕ برونٛٹھ، فراغک قبل شغلک، پنٕنۍ فرصت زان غنیمت کُنہِ منٛز آوریر گژھنہٕ برونٛٹھ، اور پنُن جوٲنی زان غنیمت بُجر یِنہٕ برونٛٹھ۔ لا تزول قدما ابن آدم یوم القیامة حتی تسأل عن اربع، وفی روایة عن خمس۔ پانٛژھ سوال یا ژور سوال کرِ اللہ تعالیٰ قیامتٕکۍ دۄہ۔ ہیٚکہِ نہٕ اکھ انسان تیٖتِس کالس اُکُن یُکُن قدم بڑٲیِتھ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، عن عمره فیما افناه۔ أکِس انسانس گژھِ سوال، اے انسان، مےٚ کٔرٕے ژےٚ عمر عطا، وَن تتھ عمرِ کیٛاہ کوٚرُکھ؟ وعن شبابه فیما ابلاه۔ اے مےٚ کٔرٕے ژےٚ جوٲنی عطا، وَن تتھ جوٲنی کیٛاہ کوٚرُکھ؟ أکِس انسانس گژھِ سوال علمس متعلق، مےٚ کوٚرُے ژےٚ علم عطا، وۄنۍ کۭژاہ کٔرٕتھ تتھ پٮ۪ٹھ عمل؟ أکِس انسانس گژھِ عن ماله من أين اكتسبه وأين أنفقه، مےٚ کوٚرُے ژےٚ مال عطا، وَن سا مالے اوٚنُتھ تہٕ اوٚنُتھ کتہِ، پتہٕ کٕمن وتن اندر خرچووُتھ؟ اس لیے جوانو، یتھ منٛز تہِ آو جوٲنی متعلق تذکر، گۄڈنِکۍ حدیثس منٛز تہِ جوٲنی متعلق تذکر، سبعة یظلهم اللہ فی ظلہ، تتھ منٛز چھُ جوٲنی ہُنٛد تذکر، اور یتھ حدیثس اندر تہِ، یا اہل القرآن۔ بٕڈٕ کیٛاہ کرِ پتہٕ؟ بٕڈٕ کیٛاہ کرِ پتہٕ ییٚلہِ نہٕ أمِس کۄٹھٮ۪ن ہٮ۪کتھٕے آسہِ، یہِ وۄتھِ ہا تہجد پرنہٕ خٲطرٕ مگر ہیٚکہِ نہٕ پٔرِتھ کینٛہہ، یہِ کرِ ہا رکوع مگر ہیٚکہِ نہٕ کٔرِتھ رکوع کینٛہہ۔ عبید بن عمیر فرماوان، خصوصاً یہِ کٕمن خٲطرٕ چھُ؟ یِمن اللہ تعالیٰ ہن صحت آسہِ دیُتمُت، یِمن اللہ تعالیٰ جوٲنی آسہِ دِژمٕژ، یِمن اللہ تعالیٰ ہن وقت آسہِ دیُتمُت، یِمن اللہ تعالیٰ ہن فہم آسہِ دیُتمُت، اور ییٚمہِ ساتن تِم راتھ آسن زیٖٹھ لبان، یِم آسن 3 بجہِ وۄتھان، یِم آسن 4 بجہِ وۄتھان، یِم آسن 5 بجہِ وۄتھان، اتے آسن زارٕ پار رۄبس کران، رۄبِ کریٖما، سٲنۍ جوٲنی، أسۍ چھِ آز 25 وٕہٕرۍ، أسۍ چھِ آز 35 وٕہٕرۍ، أسۍ چھِ آز 38 وٕہٕرۍ، أسۍ چھِ آز 40 وٕہٕرۍ، مگر 30 ؤری، 20 ؤری، 25 ؤری، اَسہِ تٔج نہٕ پننہِ تتھ جوٲنی قدر کرٕنۍ، اَسہِ توٚگ نہٕ تتھ وقتس قدر کرٕنۍ، اَسہِ تٔج نہٕ تتھ عمرِ قدر کرٕنۍ۔ رۄبا، ژٕ چھُکھ نا غفور الرحیٖم؟ اے عرشہِ والہِ آگہٕ، چون وعدٕ چھُ، چٲنِس محبوب سُنٛد وعدٕ چھُ، اللہ تعالیٰ چھُ گۄڈٕنِکِس آسمانس پٮ۪ٹھ نزول کران رٲژ ہٕنٛدِس ٲخری وقتس اندر۔ امہِ پتہٕ چھُ آسان ونان، چھا کانٛہہ گۄناہ گارا یُس گۄناہن مغفرت چھُ وٕنکیٚس منٛگان، بہٕ کرس گۄناہن مغفرت۔ میانیو جوانو، میانیو دوستو، اسہِ منٛز کُس چھُ وۄتھان امہِ وِزٮ۪ن یُس رۄبِ کریٖمس زارٕ پار آسہِ کران، رب العالمیٖن، أسۍ چھِ گۄناہ گار، سانٮ۪ن گۄناہن کر مغفرت؟ کُس چھُ وۄتھان، رۄبا، أسۍ چھِ عٲب دار، سانٮ۪ن عٲبن کر تہٕ ستر؟ کُس چھُ وۄتھان؟ یہِ چھُ سہل ونُن، ہے، یہِ چھُ چالہٕ، وۄنۍ چھُ کیٛاہ تام الیکشن، وۄنۍ چھُ فلٲنۍ چیٖز، مگر ژےٚ کتہِ کوٚرُتھ زارٕ پار امہِ وِزٮ۪ن؟ اللہم انا نعوذ بک من البرص والجنون والجذام ومن سیء الاسقام۔ کوٚرتھا ژےٚ یہِ دعا یاد؟ کوٚرتھا ژےٚ آسمانس کُن اتھٕ؟ رۄبِ کریٖما، تجارت گوٚو ختم۔ رب العالمیٖنا، لگاتار ووت اَسہِ 3 ؤری، 4 ؤری، سورُے گوٚو تباہ۔ خصوصاً جوانن ہٕنٛز تعلیٖم، بچن ہٕنٛز تعلیٖم، مستقبل گوٚو خراب۔ اور یُتھُے ٹایم واتان زیننُک، یُتھُے ٹایم واتان کارٕبارُک، کینٛہہ نتہٕ کینٛہہ چھُ گژھان۔ یُتھُے ٹایم واتان تعلیٖم حٲصِل کرنُک، فیٖس برابر، فیٖس برابر، خرچات برابر، مگر زینُن نہٕ کِہیٖنۍ، زینُن نہٕ کِہیٖنۍ۔ یہِ کیٛاہ وجہ چھُ؟ کیٛاہ أسۍ ؤتھیا تَمہِ ساتَن یَتھ ونٛدٕ کِس موسمَس اندر، ییٚلہِ کہِ زَنہٕ رٲژ چھِ 15-15 گھنٹہٕ، 12-12 گھنٹہٕ، 13-13 گھنٹہٕ، ییٚلہِ نہٕ اکھ جوان جوٲنی منٛز آز وۄتھِ اور اَمہِ پتہٕ کرِ رب العالمیٖنَس زارٕ پار، پتہٕ کر وۄتھِ یہِ؟ لہذا حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یِم زن 14 وُہرۍ ٲسۍ، یِمو وُچھ خوابس اندر زٕ فرشتہٕ یِوان یا زٕ شخص یِوان، یِمن تُلان راتھ کیُتھ تھوٚد، نِوان چھِکھ پانس سۭتۍ أکِس ایریاہس کُن۔ تتٮ۪س ہووہکھ اکھ کِہُر اوس، تتھ کِہرِس منٛز اوس نار دزان۔ اگر یتھ منٛز مےٚ غلطی گژھِ، مےٚ کٔرِن تصحیح ویری صٲب۔ اور پتہٕ آو یِمن وننہٕ، تُہۍ مہٕ ہیٚیِو غم، تُہۍ مہٕ گٔژھِو پریشان، تُہۍ یِیِو امہِ نِش بچاونہٕ۔ پتہٕ چھُ فرماوان صُبحن پننہِ بیٚنہِ حضرت حفصہ رضی اللہ تعالیٰ عنہس، حضرت حفصہ ہس فرماوان عبداللہ ابن عمر، فرماوان چھُس، میانہِ بیٚنہِ جگرِ، مےٚ ہے وُچھ خواب، خوابس اندر وُچھُم یِتھ پٲٹھۍ از بہٕ نہ حظ چھُس بوران محمد رسول اللہ صلی اللہ علیہ وسلمس وننس یہِ کہِ مےٚ وُچھ یِتھ پٲٹھۍ خواب، تُہۍ ؤنِوا تِمن ییٚمہِ خوابُک تعبیٖر؟ گژھان چھِ حضرت حفصہ رضی اللہ تعالیٰ عنہا، فرماوان چھِس، میٲنۍ برادرن چھُ خواب وُچھمُت، عبداللہ ابن عمرن چھُ خواب وُچھمُت۔ خواب وُچھُن ییٚلہِ 14 ؤری عمر ٲس، ییٚلہِ 14 ؤری عمر ٲس، فرماوان چھِس، خوابُک تعبیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رُت لڑکہٕ چھُ عبداللہ، بہتر لڑکہٕ چھُ عبداللہ، مگر کاش اگرے سُہ تہجد نماز پرِ ہا، اگر سُہ تہجد نماز پرِ ہا۔ اور فرماوان عبداللہ ابن عمر، ییٚمہِ ساتن أمۍ یہِ خواب وُچھ، اوس 14 وُہُر، 84 ؤری عمرِ تام چھُنہٕ پتہٕ بلا عذر زٕہٕنۍ تہِ تہجد نماز ترٲومٕژ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ جوانا، ژٕ آکھ یور واز بوزنہِ، پننہِ خٲطرٕ نہِ نصیحت، اگر نہ تہجد پرکھ، مگر فرض نماز یِن ترٛاوکھ، اگر نہ تہجد نماز پرکھ، مگر تلاوت ترٲوزِ نہٕ زٕہٕنۍ تہِ، اگر نہ تہجد نماز پرکھ، مگر سنت نماز ترٲوزِ نہٕ کینٛہہ، اگر نہ تہجد نماز پرکھ، ییٚمہِ اجتماع نِش پننہِ خٲطرٕ درس، مزٕ خٲطرٕ نہٕ کینٛہہ، ہاو باو خٲطرٕ نہٕ کینٛہہ، ریا خٲطرٕ نہٕ کینٛہہ۔ اللہ تعالیٰ بچٲوِن ریا نِش، اللہ تعالیٰ بچٲوِن ہاو باو نِش، رب العالمین کٔرِن سانٮ۪ن اعمالن اندر اخلاص پٲدٕ۔ مگر مسلمانو، یُس تہِ أسۍ درس رٹو، یۄس تہِ أسۍ مجلس اٹینڈ کرو، اور اسہِ گژھِ ضروٗر یہِ خیال آسُن، أسۍ گژھو ییٚتہِ پننہِ خٲطرٕ نصیحت حٲصِل کرٕنۍ، امہِ پتہٕ گژھو أسۍ پننِس پانس اندر سُدھار انٕنۍ، امہِ پتہٕ گژھو أسۍ پننِس پانس اندر تبدیلی انٕنۍ۔ راتھ کیُتھ یُن، یِمن حالاتن منٛز یِنۍ، ساروی کھۄتہٕ بہتر چھُ اکھ انسان سونٛچہِ، مےٚ کیٛاہ گوٚو وۄنۍ ییٚتہِ حٲصِل، مےٚ کیٛاہ نیوٗ پننہِ خٲطرٕ ییٚتہِ۔ اور عبداللہ ابن عمر، یِم چھِ سانہِ خٲطرٕ قدوہ، یِم چھِ سانہِ خٲطرٕ نموٗنہ، یِم چھِ سانہِ خٲطرٕ، ومن یشاقق الرسول من بعد ما تبین له الهدى ویتبع غیر سبیل المؤمنین نولہ ما تولی ونصلہ جہنم۔ یہِ اللہ تعالیٰ فرماوان، ییٚلہِ وتھ گٔے واضح رسول اکرم صلی اللہ علیہ وسلم سٕنٛز وتھ، اور ییٚمہِ پتہٕ تٔمۍ وتہِ ہٕنٛز مخالفت کٔر، پتہٕ ترٛٲوٕن بیٚیہِ مومنن ہٕنٛز وتھ۔ مومنن ہٕنٛز وتھ مُراد کۄس گٔے؟ مومنن ہٕنٛز وتھ گٔے مُراد صحابن ہٕنٛز وتھ، سلفن ہٕنٛز وتھ، تابعینن ہٕنٛز وتھ، تبع تابعینن ہٕنٛز وتھ۔ لہذا میانیو جوانو، أسۍ تھاوو یِم مےٚ تۄہہِ برونٛٹھ کنہِ موسمہٕ کہِ حوالہٕ یِم کینٛہہ کتھٕ کرِ۔ آز چھِ رٲژ واریاہ زیادٕ بجہِ، یِمن رٲژن اندر چھِ أکِس مسلمانس یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ انعام، شۄنٛگ ژٕ 8 گھنٹہٕ تہِ، 9 گھنٹہٕ تہِ، مگر تیٚلہِ تہِ ہیٚککھ ژٕ نمازِ تہجد ادا کٔرِتھ۔ اور یِمن دۄہن اندر واریاہ بٮ۪مار، اکثر و بیشتر آز وٕچھِو تُہۍ ہارٹ اٹیک چھُ گژھان۔ کیازِ چھُ گژھان؟ دپان کہِ أسۍ چھِنہٕ وۄنۍ کٲم تمہِ آیہِ کران کینٛہہ، فیٹس چھِ زیادٕ پہم کھوٚتمُت۔ وۄنۍ ہسا چھُ ڈاکٹرن ووٚنمُت، صبحُک کال کٔرۍزِ بنٛد۔ وَلہٕ أسۍ وَنہوے کَمہِ موٗجوٗب چھُ وَندُک موسم آمُت تھاونہٕ تہِ۔ اگر ژےٚ غنیٖمت تَگی یہِ وَندُک موسم زانُن، اور اکھ شخص چھُ دَپان، بہٕ چھُس نہٕ صبحُک کال کھٮ۪وان، بہٕ چھُس فیٹٕس والان، بہٕ چھُس چربی والان۔ وَلہٕ چربی والنہٕ خٲطرٕ، فیٹٕس والنہٕ خٲطرٕ صرف چھے نیت بدلاوٕنۍ۔ سحرن چھُ وۄتھُن، تَمہِ ساتَن کھٮ۪تہٕ کینٛہہ، ترٛیشہِ داما چَتہٕ، مہ چَتھ کِہیٖنۍ۔ سحرن کر نیت، سحرٕ برونٛٹھ برونٛٹھ، اختتامی سحری برونٛٹھ برونٛٹھ دَپہٕ، بہٕ روزٕ آز روزدر، بہٕ روزٕ آز روزدر۔ یُتھ تہِ چھُکھ نہٕ ژٕ دۄہلہِ بَتَے کھٮ۪وان، نیتٕے یوت چھے بدلاوٕنۍ۔ صرف دَپ کہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ روزٕ بہٕ روزدر۔ اکھ وَسنے فیٹٕس، بیٚیہِ لیکھی اللہ تعالیٰ اجر، بیٚیہِ لیکھی اللہ تعالیٰ ثواب۔ فرمو رسول رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، یُس اکھ دۄہ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تھایہِ، 70 ؤرین ہٕنٛز مسافت أمۍ سٕنٛدِ بٕتھِ نِش چھُ اللہ تعالیٰ جہنمُک نار دوٗر کران۔ میانیو جوانو، میانیو ساتھیو، میانیو ٹاٹھیو، تُہۍ بوٗزِو کہِ یِمن دۄہن اندر 5:30 بجے چھُ آز افطار۔ اوترٕ تام اوس، آز چھُ 5:45 یا 6 بجے تہِ مانو، مگر یاد پٲیِو سُہ وقت ییٚلہِ 7:45 بجے چھُ، 7:45 بجے افطار آسان چھُ، 7:45 بجے افطار آسان چھُ، اختتامِ سحری 4 بجے، آز چھُ اختتامی سحری تقریباً 6:30 بجے۔ یِم کٔژ گھنٹہٕ چھِ یِوان؟ یا معشر الشباب، من استطاع منکم الباءة فلیتزوج فإنہ اغض للبصر واحصن للفرج۔ اے وقتہٕ کیو جوانو، ییٚمِس تۄہہِ منٛز نکاح کرنُک طاقت چھُ، سُہ کٔرِو نکاح۔ اَمہِ سۭتۍ کیٛاہ گژھِوٕ تۄہہِ؟ فإنہ اغض للبصر واحصن للفرج۔ اَمہِ سۭتۍ کَرِوٕ تۄہہِ اللہ تعالیٰ چشمن جھکاو عطا، تُہنٛدٮ۪ن شرمگاہن کرِ حفاظت۔ یُس یتھ پٮ۪ٹھ چھُ آسان 10-10 گھنٹن، کیٛاہ یہِ چھُنا نکاحس قٲبِل؟ وَلہٕ أمِس چھُ علاج یِمن لۄکٹٮ۪ن دۄہن منٛز۔ فَإِن لَمْ يَسْتَطِعْ فَعَلَيْكُمْ بِالصَّوْمِ فَإِنَّهُ وِجَاءٌ۔ یِمن لۄکٹٮ۪ن دۄہن منٛز یُس نہٕ جوان پننہِ جوٲنی ہیٚکہِ کنٹرول کٔرِتھ، نفسس ہیٚکہِ کنٹرول کٔرِتھ، اور تٔمِس چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان چھُ، ژٕ تھاو روزٕ، روزٕ کرِ چانٮ۪ن جذباتن کنٹرول، روزٕ کرِ چٲنِس نفسس دی لاکم۔ فَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ اللہ تعالیٰ فرماوان، یُس کھوٗژ اللہ تعالیٰ ہس برونٛٹھ کنہِ کھڑا گژھنس، تٔمۍ روٚٹ پنُن نفس قابوٗوس اندر، فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ، جنت چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ لہذا اگر کانٛہہ یژھان چھُ جوان پننہِ جوٲنی کنٹرول کرُن، پننٮ۪ن نفسٲنی خواہشاتن کنٹرول کرُن، جذباتس منٛز رٹُن، یِمن لۄکٹٮ۪ن دۄہن منٛز چھُس بہتریٖن علاج اگر سُہ روزٕ تھایہِ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رۄبِ کریٖمہ، یُس یہِ ونٛدُک موسم چھُ، اتھ ونٛدٕ کِس موسمس منٛز دِزِ اسہِ دیٖن ہیٚچھنُک توفیٖق، دیٖن پرنُک توفیٖق، دیٖنس پٮ۪ٹھ عمل کرنُک توفیٖق۔ اے عرشہِ والہِ آگہٕ، زارٕ پار چھی کران، یُس یتھ مجلس اندر بیمار چھُ، تٔمِس بیمارس کر شفا۔ رب العالمیٖنہ، تٔمِس بیمارس کر شفا۔ یُس سُہ اکھ گرٕ ییٚتہِ، یتھ منٛز واریاہ بیمار ٲسۍ، یِمن زن دہلی اندر تہِ آپریشن سپدیو، مےٚ چھُنہٕ ناو تِہُنٛد یاد کینٛہہ، غلام حسن ڈار، سُہ چھُ گرے مُتٲثِر گوٚمُت۔ اللہ تعالیٰ ہس منٛگو رب العالمیٖنہ، تِمن کر شفایہِ کٲمِل عطا، شفایہِ عاجل کرُکھ عطا۔ یِتھی ہی بیمار واریاہ زیادٕ، رب العالمیٖنہ، ژٕے چھُکھ شفا کرن وول، سارنٕے بیمارن سوز شفا۔ پروردگارا، یِم گرن اندر بیمار تِمن شفا، ہسپتالن اندر بیمار تِمن شفا، جیلن اندر بیمار تِمن شفا، أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا۔ رب العالمیٖنہ، لا علاج بیماریو نِش بچاو۔ رب العالمیٖنہ، کُڑِر بیماریو نِش بچاو۔ اے عرشہِ والہِ آگہٕ، حٲسدٕ سٕنٛدِ حسدٕ نِش بچاو۔ رب العالمیٖنہ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش بچاو۔ رب العالمیٖنہ، اَسہِ بچاو تہٕ اَمہِ کورونا وایرس نِش۔ رب العالمیٖنہ، اَمہِ مُہلِک بٮ۪مارِ نِش بچاو۔ پروردگارا، اَسہِ تھاو اَمہِ نِش محفوٗظ۔ اے عرشہِ والہِ آگہٕ، سٲنۍ گرٕ تھاوُکھ اَمہِ نِش محفوٗظ۔ رۄبا، سٲنۍ گرٕ بچاوُکھ، سٲنۍ بچہٕ بچاوُکھ۔ اے رب العالمیٖنہ، بے اولادن کر اولادِ صالح عطا۔ رۄبا، بے اولادن کر اولادِ صالح عطا۔ یِمن سوٗزمٕتۍ چھِ تِم بناوُکھ نیک تہٕ صالح۔ یس مول موج ییٚمہِ دُنیا درٛامُت، رب العالمیٖنہ، زارٕ پار چھی کران، تِمن کر تہٕ مغفرت۔ پروردگارا، تِمن کر جنت الفردوس عطا۔ یِہُنٛد مول موج وُنہِ زِندٕ چھُ، تِہُنٛد سایہِ پوشناو دراز۔ رۄبا، تِہُنٛد سایہِ پوشناو دراز۔ رۄبِ کریٖمہ، یہِ أسۍ منٛگان چھِ، تہِ کر سٲنِس حقس اندر قبوٗل۔ رۄبا، ژٕ چھُکھ علیم بذات الصدور۔ اَسہِ چھُنہٕ تگان منٛگُن، مگر ژٕ چھُکھ بوزان، ژےٚ چھے پتہ اَسہِ کَمِچ چھِ ضروٗرت۔ رۄبا، تہِ کر اَسہِ عطا ییٚمِچ اَسہِ ضروٗرت چھِ۔ رۄبا، تہِ کر اَسہِ عطا ییٚمِچ اَسہِ ضروٗرت چھِ۔ اَسہِ بناو تقویٰ گُزار، اَسہِ بناو پرہیزگار۔ رۄبا، سانٮ۪ن دِلن اندر ترٛاو پنُن خوف، سانٮ۪ن دِلن اندر ترٛاو محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد محبت۔ رۄبِ کریٖما، منٛگان چھی کہِ ییٚلہِ نِکھ تیٚلہِ نِزِ اَسہِ با ایمان۔ رۄبا، ییٚلہِ نِکھ تیٚلہِ نِزِ اَسہِ با ایمان۔ یِہوٚے کلمہٕ گژھِ اَسہِ ٲخرس پٮ۪ٹھ زبٲنۍ پٮ۪ٹھ آسُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔